آسُن مےٚ گوٚژھ نصیٖبس دیٖدارِ شاہِ خوباں۔ آسُن مےٚ گوٚژھ نصیٖبس دیٖدارِ شاہِ۔ آغا آغا واتُن گوٚژھُس بہٕ مسکیٖن دربارِ شاہِ خوباں۔ واتُن گوٚژھُس بہٕ مسکیٖن دربارِ شاہِ۔ آسُن مےٚ گوٚژھ نصیٖبس دیٖدارِ شاہِ۔ نعتِ پاکٕکۍ کینٛہہ اشعار پرو، تُہۍ تہِ پٔرِو تھوڑا بہت، زبان پنٕنۍ مٔژرٲیِو۔ یہِ چھُ پَیی وٕنکٮ۪ن کیٛاہ دور چھُ چلان تہٕ اَسہِ تہِ کوٗتاہ اللہ تعالیٰ چھُ پننہِ طرفہٕ رحم و کرم تہٕ فضل کران، تہِ تہِ چھِ اَسہِ پَیی۔ تہٕ أسۍ تہِ کۭتیٛاہ کامیاب زندگی چھِ گُزاران، تہِ تہِ چھِ اَسہِ، تَمہِ نِش چھِ أسۍ واقف، چھا کِنہٕ نہ؟ تہٕ وۄنۍ چھِ تھوڑا بہت نمو کوٚر مےٚ فون تہٕ مےٚ دوٚپ، وۄنۍ چھِ ییٚتٮ۪ن ہمسایہِ گام۔ برونٛہہ کالہِ اوس واریاہ کال برونٛٹھ یِوان، وۄنۍ گژھو تھوڑا بہت، اَتہِ چھُ بوٚڑ دۄہٕے۔ نَتہٕ اوس مےٚ پروگرام واللہ بدلہِ جایہِ۔ أمِس کریو مےٚ فون، مےٚ دوٚپُس، برایہِ کرم، تِمن گوٚو تھوڑا۔ مےٚ دوٚپ، نہ، وۄنۍ چھُ ییٚتٮ۪ن أمِس ووٚنمُت، أتی کَرَس ٹایِم۔ مےٚ دوٚپ، أمِس چھُ ووٚنمُت، تَوٕ موٗجوٗبَن۔ تھوڑا بہت نعتِ پاکٕکۍ زٕ ترٛےٚ اشعار کم قلیٖل وقتس منٛزٕے کرو کینٛہہ أسۍ گُزٲرِشات پانہٕ ؤنۍ، تاکہِ اللہ تعالیٰ بوزِن یہِ کینٛژھا ونو۔ گۄڈٕنٮ۪تھ اَسہِ پانس دِیِن تتھ پٮ۪ٹھ عمل کرنُک توفیٖق۔ گۄڈٕنٮ۪تھ اَسہِ یِم ییٚتٮ۪ن چھِ بوزن وٲلۍ۔ تَمہِ پتہٕ اللہ تعالیٰ ییٚمِس ییٚمِس توفیٖق دِیہِ، رب العالمین دِیِن تتھ پٮ۪ٹھ بوٗزِتھ کٔرِتھ عمل کرنُک توفیٖق۔ آسُن مےٚ گوٚژھ نصیٖبس دیٖدار۔ بوزنا سُہ مالِکِ کُل فننام یقیٖن سٕے گُل۔ دیٖدو بڑیش پننوے سرکارِ شاہِ خوباں۔ دیٖدو بڑیش پننو سرکارِ شاہِ خوباں۔ آسُن مےٚ گوٚژھ نصیٖبس۔ آسُن مےٚ گوٚژھ نصیٖبس۔ کیٛاہ چھِ وَنان؟ کۭتیٛاہ نصیٖب والٮ۪ن اورَے چھُ پانہٕ گاران، اورَے چھُ پانہٕ گاران۔ چھم ستھ دِلس مےٚ محکم، مےٚ تہِ ژھارِ شاہِ خوباں۔ چھم ستھ دِلس مےٚ محکم، مےٚ تہِ ژھارِ شاہِ۔ آسُن مےٚ گوٚژھ دیٖدارِ شاہِ خوباں۔ آسُن مےٚ گوٚژھ نصیٖبس۔ دیٖدارِ شاہِ خوباں۔ ہاے ہاے واتُن گوٚژھُس بہٕ مسکیٖن دربار۔ یا۔